یَپٲرۍ۔ وَن۔ تو پھیٛار یُکنُے۔ موبایلَس چَلنَس آیو بَلاے۔ تَنہٕ کُن راوان لَگہٕ کُنہِ جاے۔ آمدٔنی گٔے، بَران چھُکھ بِل۔ شہرٕ گام گٔے موبایل۔ کیٛاہ دوٚپنَس بیٚیہِ وَن؟ زیادٕ کیٛاہ چھُ فرماوُن؟ اے موبایلَس چٲنِس آیو بَلاے۔ اے نہ چھُ کُنہِ راشن، نہ چھُ کُنہِ چاے۔ آمدٔنی روٚستُے بَران چھُکھ بِل۔ شہرٕ گام گٔے موبایل۔ خۄدا کُنوُہ رۄپیہِ بَران چھُکھ ویلڈِٹی ژٔے۔ 1 GB یِوان چھُے ڈاٹا ژےٚ۔ 19 رۄپیہِ چھُکھ بَران ویلڈِٹی ژٔے۔ 1 GB چھُ یِوان ڈاٹا ژےٚ۔ سُہ چھُ مۄکلان راتسٕے، صُبحن چھُکھ آسان آف لاینٕے۔ موبایلَس چٲنِس آیو بَلاے، نہ چھُ کُنہِ پونٛسہٕ، نہ چھُ کُنہِ کرٛاے۔ ہاے خۄدایا، أمۍ نیٚچوۍ تہِ تُل ٹٮ۪نشن، أمِس گٔژھ آسٕنۍ کالہٕ پگاہ ویلڈِٹی۔ اَنہِ مےٚ کیٛاہ؟ پَنٕنۍ بَکوَٹ چھا کٕنٕنۍ، أمِس چھُم ترٛاوُن رِچارٕج۔ یَپٲرۍ لَگن تٔمِس اَمبانِیَس نار، ییٚمٮ۪ن جِیوَن کھٔج 350۔ اَہنُو، اگر ترٛاوہوکھ تِمَے ڈاٹا، سُہ چھُ آسان کالَے مۄکلیومُت، مِنٹَس أکِس چھُ ڈاٹا پوشان۔ یَپٲرۍ لوٚگ أمِس اَمبانِیَس زوٚنٛگ۔ سا یوٗتاہ أمِس ترٛٲوِن اَسہِ غریٖبَن اَکھ اَکھ رٮ۪تھ مُفتٕے، پَتہٕ کیٛاہ گٔیَس؟ ژھیٚنہِ ہا کیٛازِ ہسا کَم؟ گۄڈٕ آز چھِ فون آمٕے۔ اَہَن، یہِ چھُ سونٛچان، بہٕ فونَن مُتعلِق، بیٛاکھ کانٛہہ سونٛچا؟ آز اگر نہٕ کالَس آسہِ بَتہٕ، فونَس گوٚژھ آسُن رِچارٕج۔ دس بُتھ تیرا ہیڈ ٹاؤن کا تو چنگا بڑا ہسدا سی مون۔ مےٚ مۄکلے ویلڈِٹی۔ ویلڈِٹی مۄکلٲو ژےٚ؟ آ۔ ژےٚ کِتھ کٔنۍ مۄکلٲو ویلڈِٹی یُتُے کال؟ مےٚ ما ترٛوو ژےٚ ریکارڈ، بہٕ اوسُس وَنان ریکارڈ، ریکارڈ، اَتھ ترٛاو جلدی ویلڈِٹی۔ ویلڈِٹی ترٛاو۔ ژٕ کیٛاہ اوسُکھ مےٚ کران ژٕ دس وُہ تہٕ دس وُہ تہٕ تِتھ کٔنۍ اَوَے چھُ کران کینٛہہ۔ تیٚلہِ کِتھ کٔنۍ چھُ وَنُن تیٚلہِ؟ ژٕ یہِ وَن۔ بہٕ ہاوَے یہِ کِتھ کٔنۍ چھُ وَنُن۔ یہِ چھُ وَنُن یہِ کِتھ کٔنۍ؟ مُصیٖبت تَتھ مَٹا کہِ پٮ۪نہِ لیندی ہے، او تاوی نا تو دُنیا ودھ لیندی ہے، او ناڑی نی تینی نے تو تھانی یا میں نے کھڑی، میں نے کھڑی، میں نے کھڑی کھڑی، اے کھوڑی یا نے کھنی یا نے کھنڈ کھوڑ کے، او کھنی یا نے منڈی یا نے چھوڑ چھوڑ کے، آ تو بھی نا کھوڑ کھنڈ کے، ٹنگڑا نے ننگ نے نا ٹوڑ ٹوڑ کے۔ ووٚن مےٚ ٹھیٖک؟ یہِ اوسُس وَنان سانٛگ۔ مےٚ چھُ باسان، مےٚ آو گیوٗر۔ گیوٗر آوا؟ آ، یی گیوٗر۔ حالہ۔ ترٛےٚ کَمٕے ویلڈِٹی کِنہٕ نہٕ؟ ویلڈِٹی ہا؟ مےٚ چھِ ویلڈِٹی۔ ژٕ کر کٲم، 2-3 مِنٹَن ہٕنٛز ویلڈِٹی ترٛاو، مگر عزت کٔرۍ زِ۔ ہتو یہِ نا۔ بچٲیِتھ تھٲیزِ ویلڈِٹی۔ توتہِ گوٚژھُے 3 دۄہَن پوشُن، 3 مِنٹَن۔ ہتو وۄنۍ کیٛاہ؟ تو اَتھ چھُ پٮ۪وان 1 GB ترٛاوُن۔ 1 GB ہا؟ وۄنۍ کیٛاہ کَرٕ بہٕ؟ فونَس کُن کَوَر اَپٲری یِن۔ تو فونَس نَے کَورٕے اَتہِ ژوٚلمُت، یہِ کیٛاہ؟ مےٚ سۭتۍ چھِ رٮ۪کہٕ پھَسیمژٕ۔ تو بہٕ چھُس گوٚمُت۔ واے، اَدٕ وۄنۍ گوٚژھُکھ ژٕ وَنُن، بہٕ ژَلَے وۄنۍ ییٚتہِ۔ رَٹہِ گوٚو یہِ ژےٚ فون کَرُن۔ مےٚ ژَل۔ اَمہِ ییٚتہِ مےٚ فون اَکھ۔ ٹِش ٹِش ٹیڈیو۔ بہٕ گژھَے سلام کُچ کُچ۔ سلام کُچ کُچ۔ اللہ وارَیو ہستن مُٹھ پھلیا۔ اللہ وارَے۔ اس وارَیو ہستن مُٹھ پھلیا، ٹھیٖک۔ نہ، اور کوٚت اوسُکھ کھسان المارِ؟ ژےٚ ہے پَے مےٚ چھُنہٕ وۄنۍ اَتھی۔ بَس، مےٚ پَے۔ وارَے۔ اچھا، یہِ چھُکھ؟ بیٚہہ بہٕ بیٚہمَے پَتھر۔ او، مےٚ کوٚت کھوٚتُکھ کھۄنہِ؟ مےٚ پَے، مےٚ نا یِوان اَتھی، یہِ چھُ سلام کُچ کُچا۔ میٛٲنِس ژٕ کوٚت گوٚکھ؟ ہَتو۔ یہِ چھُکھ؟ ہسن مُٹھلو۔ وَن لَگیو۔ یَپٲرۍ یَو۔ وَن۔ تو پھیٛار یُکنُے، یہِ گوٚو ہوش۔ ژٕ وَن تہٕ مےٚ، یِم کِتھ کٔنۍ گٔے ژےٚ مٔشِتھ آیہِ؟ کیٛاہ وَنَے لَگہِ، اَکہِ دۄہ اوسُس بہٕ ٹی وی وٕچھان، بہٕ اوسُس دۄہ زیادٕ وٕچھان ٹی وی، مےٚ گٔے تَمے سۭتۍ أچھِ کانہِ۔ ہاں، مطلب، میٲنِس نیٚچوِ سٕنٛدِ پٲٹھۍ۔ یہِ کیٛاہ چھُنا یہِ فون؟ بہٕ چھُس لگاوان أمۍ، دوٚپُن، مےٚ ترٛٲوۍزِ۔ فون کَتہِ چھُے فون؟ یہِ کیٛاہ، یہِ کیٛاہ؟ یہِ کیٛاہ، یہِ کَتہِ آو؟ تُل، یہِ کیٛاہ چھُ؟ کَتہِ آو؟ اَوا، ٹھیٖک، اَوا۔ میٲنِس نیٚچوِس آو فون، اَو۔ اَوا۔ تٔمۍ دوٚپ، دوٚپُن، مےٚ ترٛاو ویلڈِٹی۔ مےٚ ٲس نہٕ پونٛسَے، تٔمۍ لگوو بٕتھِس فون، دوٚپُن، یہِ گوٚوُے ژےٚ، بہٕ کھٮ۪مَے نہٕ بَتَے۔ دوٚپ، مےٚ باسان، تٔمِس ما آسہِ پَگاہ لاگنہِ مےٚ نوٗل أچھ وۄنۍ۔ نہ لٲگۍ زِ حظ أمۍ نوٗل أچھے، سُہ گژھِ ہا پَتہٕ خرابٕے زانٛہہ۔ ویلڈِٹی مہ ٲسۍ زِ تٔمِس ترٛاوان کینٛہہ، بوٗزتھا؟ نہ، مےٚ کَتہِ ترٛاوِ، مےٚ دَس کٕن کَوَر چھُ۔ یہِ کَوَر اوٚنمُت 500 تَمہِ ساتہٕ۔ مگر پٔزی ہا بہٕ چھُس باورٕ۔ کیٛازِ؟ نہ، کَوَر کَتھ، تٔمِس ہے بَکوَچ گژھن خراب، تٔمِس ہے پٮ۪ٹھ چھُ اَتھ کَوَر آسان، یہِ چھُ گۄناہ۔ کَوَر نہ، یہِ فونُک کَوَر۔ اچھا، اچھا، فونُک کَوَر۔ فون، تَتھ آسان یی نہٕ یا 5 رۄپیہِ۔ مےٚ دوٚپ سُہ، یا چھُ تَمہِ وقتہٕ فون، مےٚ دوٚپ رۄپیہِ 20 نے ترٛاوُس ویلڈِٹی، موننٕے نہٕ تہٕ ژوٚل۔ او، مےٚ ما چھِ پَیی فون کیٛاہ چھُ آسان؟ فون کیٛاہ آسان؟ مےٚ نَے پَیی۔ اَوَے نہ، فون کیٛاہ گوٚو؟ دۄہَن اوسُس بہٕ ٹی وی وٕچھان، آز نہٕ مےٚ پَیی فون کیٛاہ آسان۔ اچھا، وَنہِ فون کیٛاہ گوٚو؟ کیٛاہ آسان؟ فون گوٚو ٹرررر، یہِ آواز گوٚو، سُے گوٚو فون۔ یہِ کیٛاہ آواز ٲس؟ او، کَتھ مطلب، زَن اوس کُس تام مٔسِتھ گوٚمُت، تٔمِس اوس یٔڈ منٛز۔ تو کانیار، یہِ کُن وٕچھو۔ ہاں۔ وَنو ہو۔ یہِ کُن مےٚ کُن۔ اچھا، یہِ کیٛاہ چھُ گوٚو؟ آ۔ کٔر چھے ژےٚ تہِ ترٛٹھ۔ ژٕ کیٛازِ چھُکھ نہٕ مےٚ وَنان یَپٲرۍ؟ ژٕ چھُکھ نا یِتھ پٲٹھۍ وَننٕے مےٚ، ژٕ چھُکھ وَنان یہِ کُنُے چھُ، یہِ کُنُے چھُ۔ اچھا۔ تٔمِس وۄنۍ کر ژٕ کٲم، سُہ مَناوُن ژٕ۔ مَس وَنُس تٔمۍ مےٚ تھاپڑ ترٛٲومٕتۍ، دَنہٕ وٲلۍ گٔے بِہِتھ۔ نہ، اَنُس لَگہِ ہا کَرُس آرام، مگر مےٚ چھِ اَکھ ذِمہٕ وٲری۔ ییٚلہِ تٔمِس أچھِ گژھِ نے خراب لَگہِ ہا، مےٚ پیٚیہِ نے پَتہٕ بٔلۍ ہنٛگہٕ منٛگَے لیٚکھٕنۍ۔ تُل بہٕ کَرٕ ژَلہٕ تٔمِس کَرنَس یہِ۔ ہو جابیو! او۔ تو وَل یوٗرۍ، یہِ حظ چھُ دوٚپُس، ژٕ چھُکھ کَران لٔڑکی آلو، ژٕ پھَسایَکھ۔ یہِ حظ چھُ جابہِ لٔڑکہٕ۔ او، وَل یوٗرۍ نیٚچہِ۔ أزیُک ناو کیٛاہ گٔے یِم، ہا؟ گٔے نا۔ کَرُس آلو۔ وہ کیا ہو؟ تھوڑا سا ویلیڈیٹی۔ ویلیڈیٹی تو، یہِ چھُے نا انکل، أمِس گٔمٕژ أچھ کانہِ ٹی وی وٕچھنَس سۭتۍ۔ دِن پَتہٕ اَدٕ بہٕ چھُس فون چلاوان، مےٚ کیٛاہ ٹی وی یَس سۭتۍ؟ ژےٚ پَتہٕ گژھی نہٕ۔ لَگہِ ہا وۄنۍ ٹی وی، دوٚپُے نا مےٚ کیٛاہ تام سُہ چھُ تٔتھۍ منٛز تہِ یِوان۔ ہُہ کُن نا لَگہِ، یہِ کُن ہو۔ اَوا، تیٚلہِ دوٚپُے نا مےٚ۔ آ، یہِ اوس یہِ والان۔ تو ژٕ مےٚ چھُکھ دِوان۔ ژٕ چھُکھ کانہِ مےٚ دِوان چوب، ژٕ ژھٕنِکھ گِلاس۔ تو وٲے۔ ہتا یہِ کٔرِو نہٕ یہِ جبار بۄن کُنہِ جایہِ۔ بہٕ وَنہٕ اَکھ کَتھ، یہِ ٲسۍ زِ نہٕ وٕچھان کینٛہہ، بوٗزتھا؟ أمۍ سٕنٛز گژھِ أچھِ خراب، کیٛاہ گژھِ؟ أچھِ خراب۔ پَتہٕ گژھِ أچھِ کانہِ، رَٹہِ نہٕ کُنی۔ بوٗزتھا؟ اچھا۔ پَتہٕ لاگہِ نہٕ نوٗر أچھِ۔ مگر ژےٚ اوسُے وَنُن ییٚمِس ژےٚ ووٚنُتھ مےٚ تُل تھاو وۄنۍ مےٚ ہسا بوٗز۔ نہ لگیو مےٚ۔ أتھی رُکو، أتھی رُکو، أتھی رُکو، أتھی رُکو، أتھی رُکو۔ او، یہِ لگہِ کھٔتِتھ تَتھ۔ او، زَنَے چھےٚ چِپکلی، کیٛاہ گوٚوُے؟ تو ژٕ درٛاے کھٮ۪وان۔ او، أتھی رُکو۔ او، یہِ گوٚو بیٚیہِ اَکھ۔ او، یہِ چھُ گٲڑۍ نہ ٹھنٛڈ۔ ہے، یہِ اوس یہِ ترٛٹھ، ہے، یہِ اوس یہِ۔ ہے، یہِ کَرہو نہٕ نٮ۪برٕ۔